السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو، اسی ویڈیو کلپ چھ تۄہہِ تامت واریاہ ضروری واتناوٕنۍ، کیونکہ دوستو سانہِ کٔشیٖرِ منٛز چھِ وۄنۍ انسٲنیت بالکل ہیٚژمٕژ ختم گژھٕنۍ، یتھ چھِ ٲخری ایام باسان، کیونکہ دوستو تُہۍ چھِو وٕچھان یُس یہِ بُزرگ اکہِ طرفہٕ چھُہون تۄہہِ وٕچھان ویڈیو کلپہِ منٛز، بالکل 15 دۄہ چھِ أمِس گٔمٕتۍ، مگر دوستو 15 دۄہن پٮ۪ٹھ چھُنہٕ أمِس نِش کٕہٕنۍ آمُت، رِشتہٕ دار تہِ چھِ دوٗر گٔمٕتۍ، وننہٕ چھِ دوستو یِوان أہنٛز یۄس زن لٔڑکی چھِ تٔمِس چھُ آمُت فون کرٕنۍ، تٔمِس چھُ ووٚنمُت شوٹس ہسا چھُنہٕ وۄنۍ مول، مگر دوستو تُہۍ وٕچھو کۭژ افسوٗسٕچ کتھ چھِ یہِ، یِمن لُکن موج تہِ ونان أسۍ کرو خدمت، مگر یِمن چھِ تِم نہٕ کران خدمت کِہیٖنۍ تہِ، تِمن بنیومُت پنُن مول موج بار۔ دوستو کۭتیاہ لُکھ چھِ وۄنۍ تِم تہِ یِمن 3-4 ؤرۍ ین پٮ۪ٹھ چھِ، یِمن زن 3-4 ؤری گٔے، مگر دوستو تِم چھِنہٕ پنٕنِس مٲلِس ماجہِ سۭتۍ کتھ تہِ کران کِہیٖنۍ نہٕ، کیونکہِ تِم چھِ ونان یِہے ہے سٲنِس مٲلِس ماجہِ ہسا چھُنہٕ کتھ کرنُک طٔریٖقہٕ، یِم ہسا چھِ غلط کتھ ونان، یِم ہسا چھِ ٹیٹھ کتھ ونان، مگر دوستو تِمن لُکن ہیوٗ بیوقوٗفٕے چھُنہٕ کانٛہہ، کیونکہ دوستو انسان گوٚژھ وُلٹے کتھ ہیٚکُن برداشت کٔرِتھ، انسان گوٚژھ ٹیٹھی کتھ ہیٚکُن برداشت کٔرِتھ، اصل کتھ چھِ ہر أکِس گژھان برداشت، کیونکہ کانٛہہ چھُنہ کانٛہہ ونان ہے مےٚ چھنہٕ غلط کتھ گژھان برداشت، دوستو غلط کتھ چھنہٕ بالکل کٲنٛسے گژھان برداشت، مگر نفر چھُ سُہ یُس زن غلطٕے کتھ کرِ برداشت، یعنی کہِ ژوٚک مٔدٕر یُس زن ژالہِ۔ مگر دوستو ییٚتٮ۪ن آیہِ ویڈیو کلپ برونٛٹھ کُن، تُہۍ چھِو وٕچھان أسۍ بُزرگ چھِ بیان تہِ دِوان کہِ لٔڑکی تہِ ہسا چھم، مگر دوستو کٕہٕنۍ چھُنہٕ أمِس برونٛٹھ کُنتھ آمُت، وۄنۍ چھِ تۄہہِ گُزٲرِش یِوان کرنہٕ یِہے، یہِ ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ سوشل میٖڈیاہس پٮ۪ٹھ کٔرِو سرکُلیٹ، یہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ سوشل میٖڈیاہس پٮ۪ٹھ شیر، تاکہِ یِتھۍ حالات یی نہٕ برونٛٹھ کُنتھ کِہیٖنۍ نہٕ، کیونکہ دوستو کانٛہہ نتہٕ کانٛہہ رِشتہٕ دار آسہِ أمِس قریٖب یُس زن أمِس برونٛٹھ کُن ہیٚکہِ ہا یِتھ، مگر دوستو آوُس نہٕ وۄنۍ کٕہٕنۍ، تُہۍ وٕچھِو پانے دوستو اِنسٲنیت کۭژاہ زیادٕ چھِ ختم ہیٚژمٕژ گژھٕنۍ، بہٕ چھُس دپان ییٚتہِ گوٚژھ نہٕ سیٖری کھۄتہٕ تُرکی کھۄتہٕ بدتر حال گوٚژھ نہٕ ییٚتہِ گژھُن، تُہۍ وٕچھِو پانے دوستو أمِس بُزرگس کیاہ حالت چھِ، أہنٛدِ دِل پٮ۪ٹھ کیاہ نیرِ، أہنٛدِ خٲطرٕ کیاہ نیرِ، مگر دوستو مےٚ چھُ یہِ دِلس منٛز ایمان، یُس زن مٲلِس ماجہِ خدمت کرِ سُہ آسہِ کامیاب دُنیاہس منٛز تہِ ٲخرتس منٛز، یُس زن مٲلِس ماجہِ نِش دوٗر گژھِ سُہ آسہِ ذٔلیٖل دُنیاہس منٛز ٲخرتس منٛز تہِ، کیونکہِ بہٕ وَنہٕ بیٚیہِ سوے کتھ، کۭتیاہ لُکھ چھِ وٕنکیٚنس یِمن زن 3-4 ؤرۍ ین پٮ۪ٹھ پنٕنِس مٲلِس ماجہِ سۭتۍ چھِنہٕ کتھ تہِ کران وۄنۍ کِہیٖنۍ نہٕ، کیاہ سا سون مٲلِس ماجہِ چھِنہٕ کتھ کرنٕکۍ طٔریٖقٕے، مگر دوستو بہٕ چھُس وَنان گۄڈٕنیٚتھٕے ٹٔٹھ کتھٕے کرنس گوٚژھ آسُن، ٹٔٹھ یۄس کتھ چھِ آسان سُے گوٚژھ آسُن انسانس برداشت پانس انٛدر سمیٹنُک، ورنہ دوستو اصل کتھ چھِ ہر کٲنٛسہِ گژھان برداشت، سپوز کرو کٲنٛسہِ ترٛاوو ٲسس منٛز مرژانٛگن چمچہٕ سُہ وۄنۍ ٹیوٚٹھ لوٚگ، ماچھ چمچس وۄنۍ ہر کانٛہہ اصل، اگر ماچھ چمچہٕ ٲسس منٛز ترٛاوو سُہ وۄنۍ ہر کانٛہہ چھِ مزٕ، لہذا ٹیٹھی کتھ تہٕ یُس زن برداشت کٔرِتھ سُے انسان چھُ میانہِ نظرن منٛز کامیاب، کیونکہ دوستو تُہۍ چھِو وٕچھان یُس یہِ بُزرگ چھُ أمِس کیاہ حالت چھِ وٕنکیٚنس گٔمٕتۍ، 15 دۄہ چھُنہٕ زیٚیہِ وَنُن آسان کیٚنٛہہ کہِ 15 دۄہو پٮ۪ٹھ چھُ یہِ بُزرگ اوسمُت، مگر أمِس چھُنہٕ برونٛٹھ کُن آمُت کِہیٖنۍ، تُہۍ وٕچھِو کٔشیٖر منٛز چھِ انسٲنیت ہیٚژمٕژ ختم گژھٕنۍ، یہِ ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیر، تاکہِ یہِ واتہِ تمامن یِم زن أمِس نیٚچِو چھِس کوٗر چھِس رِشتہٕ دار چھِس تمامن تامتھ واتہِ یہِ ویڈیو کِلپُک، واتہِ ہر أکِس تامتھ برونٛٹھ کُنتھ، بیٚیہِ یِم زن مٲلِس ماجہِ یِتھ کٔنۍ بےٚ قدری چھِ کران تِمن تہِ تَرِ فِکرِ کہِ سوشل میٖڈیا چھِ یِتھٮ۪ن بُزرگن خٲطرٕ آواز پنٕنۍ تُلان، یِتھٮ۪ن بُزرگن ہِنٛز آواز چھِ برونٛٹھ کُنتھ واتناوان تِہنٛدٮ۪ن وٲرسن تامتھ، تُہۍ وٕچھِو دُنیاہس منٛز کیاہ چھُ وٕنکیٚنس گژھان، باقٕے دوستو بیٚیہِ چھِ مےٚ گُزٲرِش ویڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیر، خدا حافظ۔